یا اللہ، مٲلِس تہِ بیان، اَن کتہِ زبان روشن۔ کر اکسیٖرِ ثنا چون روشن۔ صلوات۔ خدا کٔرنو یہِ زیارت قبوٗل۔ تُہنٛدِس تجارتس کٔرِن برکت۔ آمین۔ تُہنٛدِس روزگارس کٔرِن برکت۔ آمین۔ تُہنٛدۍ خانہٕ کٔرِن آباد۔ آمین۔ یتھ پتھرِ کٔرِن دیٖن و دُنیا آباد۔ آمین۔ باقی جناب رسول اللہ صلی اللہ علیہ وآلہ وسلم، یِم سٲنِس یتھ قومس منٛز پٔرمٕتۍ لیکھمٕتۍ بے روزگار جوان، تِمن سارنٕے کٔرِن عزتُک، عزتُک عرشُک کٔرنکھ روزگار عطا۔ آمین۔ یِمن نہٕ اولاد، تِمن کٔرِن اولادِ صالحہ عطا۔ آمین۔ تَلہٕ حض بُلند اکھ صلواتھا پٔرِو۔ اللهم صل على صلوات۔ زٕ ترٛےٚ ؤری گوٚو تۄہہِ سختی۔ حضرت عباس علیہ الصلوۃ والسلام کٔرنو پرٛٮ۪تھ لحاظ کٔرنو مالا مال۔ آمین۔ ایمان رٔنٛگۍ کٔرنو مالا مال۔ آمین۔ دولت رٔنٛگۍ کٔرنو مالا مال۔ آمین۔ اعتقاد رٔنٛگۍ کٔرنو مالا مال۔ آمین۔ تۄہہِ سارنٕے کٔرِن صحتِ ابدان عطا۔ آمین۔ یِم ہسپتالن منٛز بیمار یا یِم مدِ نظر بیمار، یِمو بیمار دارو التماس، بالخصوص یِم مسافر علاقن منٛز، شہرن منٛز بیمار، یِم نٮ۪بر پننٮ۪ن یِمن مریضن سۭتۍ، بیمارن سۭتۍ۔ باقی حضرت عباس علیہ الصلوۃ والسلام، پروردگار عالم کٔرِن کُلہِ عالمہٕ کٮ۪ن مریضن بخشن شفا۔ آمین۔ سانٮ۪ن روحٲنی جسمٲنی دادٮ۪ن کٔرِن پننہِ لطف و کرمُک دوا۔ آمین۔ صلواتھا پٔرِو زٕ دۄہ۔ یا اللہ، مٲوِس بیان، اَن کتہِ زبان روشن۔ کر اکسیٖرِ ثنا چون اکہِ لٹہِ ؤنِو أمِس بُزرگ، ؤنِو اکہِ لٹہِ۔ کر اکسیٖرِ ثنا چون روشن۔ کر اکسیٖرِ ثنا چون۔ ژھانڈان یہِ کیٖمیا انان سراسیمیا۔ تھوٚد پہمتھ۔ صاحبِ ہوشن ژھانٛڈان یہِ کیٖمیا صاحب ہوش۔ اَنان سراسیٖمیا چانہِ نُسخے صنعتٕچ ترتیٖب ترکیٖب۔ تُہۍ چھِو میانہِ کھۄتہٕ اصل زانان یہِ۔ یَلہٕ چھُ یہِ ترٛاوُن یہِ بنٛد، وُچھتہٕ ذوالجلالے۔ وُچھتہٕ ذوالجلالے۔ صلوات۔ خدا کٔرِن یتھ سٲنِس نوگامس آباد۔ آمین۔ تۄہہِ سارنٕے کٔرِنو صحتِ ابدان عطا۔ آمین۔ علی محمدنہِ مرثی کٔرِن قبوٗل۔ آمین۔ سانہِ مرثی پرنہِ کٔرِن قبوٗل۔ آمین۔ یِم اسہِ پتہٕ پرن، تِہنٛز مرثی انشاءاللہ قبوٗل۔ آمین۔ سانٮ۪ن امواتن اسلافن ہٕنٛز قبر ٲسِن پُرنوٗر۔ آمین۔ صلوات پٔرِو۔ وُنہِ بجے 4، وُنہِ چھُ سُل۔ پٔرِو تُہۍ مصرع مصرع۔ آز پرن یِمے کمٕے، یِم پرن دردِ پٮ۪ٹھے آز۔ کِتھ پٲٹھۍ چھُ یہِ حضرت منشی صفدر علی علیہ الرحمہ و رضوان لیکھان؟ رس رس پٔرِو، اَدٕ پٮ۪ٹھ یی بیٚیہِ وارٕ وارٕ، وارٕ وارٕ، تہٕ مولا تھایو انشاءاللہ قبوٗل۔ یا اللہ، مہوِس بیان انہِ کتہِ زبان۔ ثنا چون روشن۔ کرے کثیر ثنا چون ژھانڈان یہِ کیٖمیا۔ صاحبِ ہوشن۔ انان سراسیمیا۔ چانہِ نُسخے۔ صنعتٕچ ترتیٖب ترکیٖب ذوالجلالے یَلہٕ ترٛٲیِتھ وُچھتھ ذوال۔ کھٮ۪وان چرٕب عقل کٲمِل۔ یہِ چھُ بوزُن پہمتھ عیار فی الحالے، عیار فی بیٚیہِ اَکہِ لَٹہِ تُہنٛدٮ۪ن اَمواتَن اسلافَن، آغ صٲبَس ہٮ۪تھ، علی محمدٕنہِ تٔمِس بیٚنہِ ہٕنٛدِ ناو، سۄ تہِ ٲس ذاکرہ، سۄ تہِ، تَسٕنٛدِ ایٖصالِ ثواب باپتھ سوٗزِو صلوات۔ تَلہٕ حظ ؤنِو یہِ دُمبال وۄنۍ۔ اَتہِ تیز فِکِر کُندن استاد کارن نٹھ بندن۔ یَلہٕ ترٛٲوِتھ چھُ یہِ وَنُن، وَنٲنی زیادٕ لنگر نہٕ کینٛہہ۔ چھِ وما عرفنا۔ صلوات۔ یتھ چھُ زرٮ۪ن لنگر دیُن۔ تغیٖرِ حیت انٲنی۔ ڈیشت ماہیت خلقت۔ تھوڑا لنگر۔ چھُکھ تغیٖرِ حیت۔ بوٗزتو معیارِ فلکس کران گُذر، کہکشانٕچ آیے شبان روزان۔ معیارِ فلکس کران گُذر، کہکشانٕچ آیے شبان روزان۔ معیارِ فلکس کران گُذر، کہکشانٕچ آیے بہٕ وَنہٕ بیٚیہِ۔ معیارِ فلکس کران گُذر، کہکشانٕچ آیے شبان روزانو۔ معیارِ فلکس کران گُذر، کہکشانٕچ آیے شبان۔ معیارِ فلکس کران گُذر، معیارِ فلکس کران چٲنۍ آیات۔ از ہر گژھ۔ چھےٚ کیٛاہ از ہر جایے شبہن روزان؟ چھےٚ کیٛاہ از ہر جایے؟ چھےٚ کیٛاہ صلوات۔ بنامِ حضرت امیر المومنین الصلوات۔ اللهم صل على محمد۔ ژٕ آکھا مقبولا زالہٕ پورِ کہِ گیٹے ہُپٲرۍ؟ اچھا۔ تیٚلہِ پٔرِو یہِ کرٛیکھ تہِ میٛٲنۍ کِنۍ۔ پٔرِو یہِ کرٛیکھ تہِ۔ تُہۍ چھِو بَڑٕ دَمَس منٛز پَران۔ وُچھتھٕ، وُچھتھٕ پرٛٮ۪تھ ذرٕ یہِ کیٖمیا۔ نظر خیرٕ نظرے گژھان خیرٕ نظر۔ وُچھتھٕ پرٛٮ۪تھ ذرٕ کیٖمیا نظر، نظرے گژھان خیرٕ نظر۔ صلوات۔ اللهم صل على محمد۔ آباد روٗزِو تُہۍ سٲری اِنشاءاللہ۔ یہِ گوٚو محبت، یہِ گوٚو عقیٖدت۔ مےٚ کوٚر عرض، بہٕ کرٕ ژھوٚٹُے۔ تۄہہِ چھو پَے ژھوٚٹُے کران، بہٕ کرٕ ژھوٚٹُے۔ سٲری اِنشاءاللہ تمام چھِ اُمیدوار تہِ، سٲری چھِ باعزت تہِ، تمام چھِ عزت دعوتس آمٕتۍ اَننہٕ۔ اَصٕل پٲٹھۍ، سارنٕے ہُنٛد چھُنہٕ ضروٗری۔ کمٕے پرو، سٲری گژھن انشاءاللہ شریٖک تہِ سپدٕنۍ۔ اللہ تعالیٰ کرِ یِہُنٛد تہِ قبوٗل تہٕ سون تہِ کرِ قبوٗل۔ وُچھتھٕ پرٛٮ۪تھ ذرے کیٖمیا نظرے گژھان خیرٕ نظر۔ اَتہِ لیکھِ کیٛاہ پۄختہٕ کر درٛاو عقلہِ ہُنٛد خامو۔ تَلہٕ حض ؤنِو خامو، سپنُس شگاف امہِ نار۔ سُنہٕ درٛاو وارو۔ سۄنہٕ درٛاو۔ تُہُنٛد غرض چھا تیٚلہِ پٔرِو تُہۍ پٔتِم کَتھ تہِ ڈالنہٕ باپتھ کِنہٕ اَصٕل پٲٹھۍ پٔرِو؟ نہ، یہِ چھُ تۄہے پَرُن، مےٚ کَتہِ، مےٚ چھُ وَننُے یوت تۄہہِ۔ خۄدایا، یِم دم کَش چٲنِس حمدس، یِم دم کَش چٲنِس حمدس۔ صلوات پٔرِو۔ یِم دم کَش چٲنِس حمدس، ژھوٚٹُے ترٛٲیِو۔ یِم دم کَش چٲنِس حمدس۔ تَلہٕ حض ؤنِو وۄنۍ یہِ، دمہٕ دمہٕ روزنَے، شبن تہٕ روزنَے۔ دمہٕ دمہٕ روزنَے، دمہٕ دمہٕ روزنَے، شبن تہٕ دمہٕ دمہٕ روزنَے۔ شبن تہٕ روزنَے۔ صلوات۔ ہے، بہٕ حض چھُس أکیٛاہ وَنان، بہٕ وَنہٕ، بہٕ وَنہٕ، بہٕ وَنہٕ۔ بہٕ گوٚوُس تابعدار جناب۔ یِم دم کَش چٲنِس حمدس، یِم دم کَش چٲنِس حمدس۔ دمہٕ دمہٕ روزنَے، شبن تہٕ روزنَے۔ دمہٕ صلوات۔ زٕ وَندو اَتھ پَرنَس، یِہوٚے گوٚو پَرُن، یِہوٚے گوٚو پَرُن۔ مولا دیٖنو تۄہہِ جایہِ جایہِ عزت، قدمس قدمس کٔرنو انشاءاللہ مہربٲنی۔ اَسہِ اوس محمد زوارا ییٚتہِ، اللہ تعالیٰ کٔرنس غریقِ بحرِ رحمت۔ تازٕ تازَے گُزرے تِم، سوٗزِوُس اکھ صلوات۔ بوٗزتو یِم دم کش چٲنِس حمدس، یِم دم کش چٲنِس حمدس۔ دم دم روزن، شبن تہٕ روزن۔ دم دم صلوات پٔرِو۔ تہٕ تِمن کیٛاہ گژھِ؟ سپنکھ طلایہِ احمر قلبس۔ ژھوٚٹُے۔ سپنکھ طلایہِ احمر قلبس۔ صلوات۔ سپنکھ طلایہِ احمر قلبس، سپنکھ طلایہِ احمر قلبس۔ روزن منٛز فیروزنے دِل فروزنے۔ اتھ چھِ زبر دِنۍ ادے رلہِ اتھ وزن۔ دِل فروزنے، دِل فروزنے۔ تُہۍ پرٛٲرۍزیو أڑ ہن۔ روزن منٛز فیروزنے، دِل فروزنے۔ روزن منٛز فیروزنے۔ آباد روٗزِو زوٗن دۄہ۔ یِہوٚے گوٚو پَرُن، گۄڈٕ چھُنہٕ ییٚتہِ چھِنہٕ سختی یِوان تہِ۔ مولا کٔرنو یہِ پَرُن قبوٗل۔ اِمام بارن منٛز بڑٕ عقیٖدت سان اَژان أسۍ۔ کیٛازِ یِم چھُ یہِ سۄن وَنُن، یِم چھُ یہِ کیٖمیا وَنُن۔ تۄہہِ آسیو پرٛانہِ نِش بوٗزمُت، اصلی سۄن یُس آسان چھُ، تَتھ چھِ اَکھ کَہوَٹ، بہٕ کَرٕ ژھوٚٹ ژھوٚٹ، کیٛازِ مےٚ چھُ بُتھِ شیٖر بیٚیہِ ضروٗری پَرُن۔ یِم پیٚٹھۍ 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 پیٚٹھۍ، کیٛازِ ییٚتہِ چھِ عزیٖزٕے یٲتۍ۔ بہٕ چھُس نہٕ، تُہۍ چھِو مےٚ اَکہِ رنٛگہٕ وٕچھان، یہِ چھُ ذٲکِر۔ نہ، بہٕ چھُس اَکھ اۄستاد تہِ۔ مےٚ چھِ زٕ ذِمہٕ دٲری پٮ۪وان نِباونہِ۔ بیٚیہِ چھُ حق تہِ۔ یۄس یہِ نوکری چھِ، یہِ چھِ مےٚ دِژمٕژ ییٚمۍ دٲیرَن۔ تُہُنٛدیو دُعاو۔ تۄہہِ کوٚروٕ دُعا، اللہ تعالیٰ ہَن کوٚر مےٚ چارٕ۔ بہٕ چھُس تۄہہِ کران دُعا، تۄہہِ چھُو اللہ تعالیٰ چارٕ کران۔ کَتھ سمجھِو؟ أسۍ اگر پتھ چھِ، اتھ چھُ وجہ۔ اسہِ اگر سختی یِوان چھِ، اتھ چھُ وجہ۔ أسۍ اگر اکھ أکِس بُتھ کھٮ۪وان چھِ، اتھ چھُ وجہ۔ مول نہٕ اولاد سُنٛد، اولاد نہٕ مٲلۍ سُنٛد، بوے نہٕ بٲے سُنٛد، کوٗر نہٕ، وجہ کیٛاہ چھُ؟ ڈپریشن، پریشٲنی، گرن منٛز تنازٕ، گرن منٛز فتنہٕ، اتھ چھُ وجہ۔ وجہ صرف بس یہِ، سٲنۍ بچہِ چھِنہٕ نہ تعلیٖم پران تہٕ نہ چھُ یِمن علم حٲصِل کرنس کُن، یِمن چھُنہٕ آسان۔ کتھ سمجھِو، بہٕ کیٛاہ ونو تۄہہِ؟ مےٚ ووٚنوُ تۄہہِ امہِ برونٛہہ تہِ، شاید یِہوٚے چھُ سُہ نوگام، مےٚ ووٚنوُ تۄہہِ، تُہۍ چھِو نا 40 مرثی خانہِ کران، 40 دۄہ چھِو تُہۍ ییٚتہِ کران، یا بوٚڑ خان چھِو کران، سُہ چھُو تۄہہِ کرُن۔ یہِ دۄہ چھُ، یہِ چھُ تۄہہِ کرُن۔ یا پگاہ آسہِ بیٚکِس ذٲکِر ژور آسان، یِم چھِ کرٕنۍ۔ تۄہہِ چھُو شوق، تۄہہِ چھُو اعتقاد، اصل چھُ۔ میانہِ وننُک مُدعا مقصد چھُ، کتھ سمجھِو۔ کٔژ محل چھِ ییٚتہِ؟ محل، مثلاً، ترٛےٚ محل، 10 محل۔ اگر پرٛٮ۪تھ محلس زٕ زٕ مسجد آسن، ترٛیٚیہِ ما بنٲیِو؟ کِنہٕ بنٲیِو؟ اچھا، تُہی ؤنِو، بہٕ ترٛاوٕ تۄہے پٮ۪ٹھ۔ یعنی یہِ تۄہہِ ضروٗرت چھُو، تہِ چھُو تۄہہِ بنوومُت۔ مسجد ہن تہِ چھو، پرٛٮ۪تھ محلس چھُ امام بار تہِ الگ الگ۔ مسجد زٕ تہِ، یِمن زٕ چھِ، تِم بناون نہٕ ترٛیٚیِم کینٛہہ۔ یِمن اکھ ضروٗرت چھِ، تِمو چھِ اکھ بنٲومٕژ، تِمن چھِنہٕ دوٚیِم بناوٕنۍ۔ بوزان چھِو حظ؟ خبر گٔے یِم شش پنجے، یِم کیٛاہ چھِ وَنان؟ تُہٕنٛدۍ بچہِ حظ چھِ پتھ۔ تُہُنٛد گام وۄتھِ نہٕ توٚتام تھوٚد کینٛہہ، یوٚتام تُہٕنٛدۍ بچہِ سبق پرن۔ تۄہہِ کیٛاہ چھو پرٛٮ۪تھ دۄہ پرٛٮ۪تھ دۄہ مجبوٗری پٮ۪وان روح اللہ صٲبَس دعوت تھاونٕچ؟ ضروٗری چھُنہٕ کینٛہہ۔ یُس مےٚ یہِ محمد جعفر پونٛسہٕ مےٚ دِوان چھُ، ہُمِس چھُ دِوان، تُہۍ چھِو کران خرٕچ، اللہ تعالیٰ کٔرِنو قبوٗل۔ مگر یی اگر تُہۍ لٲگِو پنٛنٮ۪ن بچن، ژورے کٔرِو، پانٛژے کٔرِو، شیٚے، دۄہ کٔرِو، سٔتِمہِ کٔرِو کینٛہہ، سٔتِمہِ کٔرِو یِمن بچن وٕچھِو، تۄہہِ ما چھُو کانٛہہ ہمساے بچہِ تیُتھ یُس تۄہہِ پریو، یُس تۄہہِ یتھ گامس روشن کریو؟ یِم پونٛسہٕ لٲگِو تٔتھۍ۔ نہ، ادٕ گٔے، ادٕ گوٚو پنُن۔ سۄ چھنہٕ کتھٕے، کیازِ اسہِ چھُیی نہٕ یِمن چیٖزن سۭتۍ۔ مسجد بناوُن چھُنہٕ امہِ باپتھ کینٛہہ، امام بار بناوُن۔ اگر تۄہہِ کمپٹِشن چھُو کرُن، ہُمۍ بنوو یُتھ امام بار، یہِ چھِ اسہِ عقل، سون گژھِ امہِ نِش آسُن اصل، ٹھیٖک ہے چھُ۔ یہِ کیازِ چھُنہٕ تۄہہِ عقل یِوان، ہُمۍ سُنٛد بچہِ اگر برونٛہہ پوٚک تہٕ میون کیازِ پکہِ نہٕ؟ ذہن چھُنہ یِہوٚے؟ اگر تۄہہِ مسجد 10 بناوُن چھو، ترٛیٚیِم چھَنہٕ بناوٕنۍ کینٛہہ، زٕ چھو، ترٛیٚیِم چھَنہٕ ضروٗری بناوٕنۍ۔ آ، یِمے پونٛسہٕ کٔرِو جمع، یِم رۄپیَس 10 لَچھ، 20 لَچھ، 50 لَچھ، 60 لَچھ چھُو، یِمے لٲگِو تِمن بچن دِیِو، یِم بچہِ تۄہہِ پرنو۔ کیازِ؟ مسجدِ منٛز یُس تہِ اژان چھُ، سُہ چھُ ریار کِس تٔمِس، رات کِس تٔمِس مولوِیَس ہیوٗ۔ سُہ تہِ اوس مولوی۔ کیازِ مسجد منٛز چھِ اَسہِ، مسجد چھِ اَسہِ بٔڑۍ بٔڑۍ القاب دِوان، پتہٕ تٔمۍ پوٚرمُت ٲسۍتن یا متہٕ، یہِ کیٛاہ اوس؟ یہِ چھُ مولوی۔ راتھ ژھٕنِن ماجہِ أچھ تہِ کٔڑِتھ، مٲلِس ووٚنُن تی تہِ، بیٚیہِ کیٛاہ چھُ ناو؟ مولانا عاشق۔ گۄڈٕنِچ مسجد چھےٚ اِنسانس مول تہٕ موج۔ گۄڈٕ، یعنی یتھ بُزرگی منٛز ییٚمِس مٲلِس ماجہِ عزت تہٕ احترام أمِس کرُن اوس، کُنزِ سۭتۍ، یعنی ییٚکیٛاہ یہِ کھووُر أچھ چھُس نہٕ کُنے۔ ناو کیٛاہ؟ مولانا عاشق۔ ناو، ہے، یہِ چھُ مولانا کٔمۍ بنوو یہِ؟ مولانا بنوو یہِ مسجد۔ بوٚڑ ناو آیہِ لیوٚکھس، ماجہِ تہِ بے حرمتی، مٲلِس تہِ۔ یِہوٚے چھُ پیٖڑِ پٮ۪ٹھ مےٚ وَنان، مٲلِس ماجہِ کٔرۍزیو۔ تُہۍ چھا فِکرِ تران؟ یِہوٚے چھُ وَنان، مٲلِس ماجہِ کٔرۍزیو احترام۔ ہتا ییٚلہِ نہٕ ژےٚ کوٚرُتھ کِہیٖنۍ، ہُمن کیٛاہ اثر پیٚیہِ؟ مےٚ چھُ پانس پتہ، میٲنِس گامس منٛز۔ مرثی یِم نِنہ جنتس۔ مرثی یِم چھِ پٔزۍ پٲٹھۍ یِم کرناوان اَسہِ مغفرت۔ مگر یاد تھٲیِو، اگر تۄہہِ بچہِ پٔرمٕتۍ لیکھمٕتۍ آسنو، اگر تِم اَکٕے صلوات سوزنو نا، اَکُے درود پرنو، اگر سورہ حمدُے یوت پرنو، تۄہہِ چھو نہٕ پتہٕ مرثین دۄن مصرعن ہٕنٛز ضروٗرت کینٛہہ۔ مگر تیٚلہِ گۄڈٕ کٔرِوکھ یِم بچہِ، یِم کٔرِوکھ تیار۔ ییٚلہِ مےٚ ووٚنوُ تۄہہِ گۄڈَے، آ، یہِ کیٛاہ چھِ اَسہِ، یِم یگراہ چھِ اَسہِ وَنان، خبر یِم چھا یِم ذٲکِر ڈیوٹی گژھان کِنہٕ کِہیٖنۍ۔ اَمہِ وِزِ چھُو تۄہہِ یِوان، ہُمہِ وِزِ کیٛازِ چھُو نہٕ یِوان؟ یُس تۄہہِ یہِ ہمسایہِ جوان، ییٚمِس تُہٕنٛز ضروٗرت چھےٚ، تُہٕنٛدِ مدتٕچ ضروٗرت چھےٚ، اَمہِ وِزِ کیٛازِ چھُو شۄنٛگان تُہۍ؟ نہ، کوٚت گٔے سارے؟ اگر أسۍ کتھ سمجھو، سٲری چھِو تُہۍ ونان، "ان مدینۃ العلم ولیُن"، تہِ کیٛاہ گوٚو؟ پیغمبرن فرمو، بہٕ ہسا چھُس علمُک دروازٕ۔ کُس چھُ؟ ٹھیٖک چھا؟ ولایت کٕہٕنٛز اَسہِ؟ ٹھیٖک چھا؟ کتھ سمجھو؟ یِہوٚے أمِس یی پگاہ روح اللہ صٲبُن بچہِ، دٔپِس، "تَلہ یَتھ کر دستخط۔" یہِ دَپٮ۪س، "بہٕ کَتہِ اوسُے دستخط؟ بہٕ چھُسے نیٹ کران۔" تان کیٛاہ چھُ وَنان؟ "وَ علیُن بابا۔" أمِس چھُنہٕ کانٛہہ حق یہِ وَننُک۔ دروازٕ، اَمہِ دروازٕ اَژُن چھُ پرٛٮ۪تھ أکِس۔ اِمام بارَس منٛز چھُ سُہ تہِ اَژان، وارٕ تھٲیزیو یاد۔ اِمام بارَس منٛز چھُ سُہ تہِ اَژان، ییٚمِس نہٕ مرثی چھےٚ یادٕے۔ اِمام بارَس منٛز سُہ تہِ چھُ اَژان، ییٚمِس مضموٗن 10 چھِ یاد۔ اِمام بارَس منٛز چھُ سُہ تہِ اَژان، ییٚمِس پَتہ چھِ، مےٚ نہ تَگان لیٚلٕے کَرنہِ، نہ کینٛہہ۔ مگر ییٚلہِ یہِ دۄیہِ لَٹہِ، ترٛیٚیہِ لَٹہِ، ژورِ لَٹہِ، أمِس چھُ پانَے تَگان بوزُن، ترٛیٚیِمہِ مجلِس کیٛاہ چھُ مےٚ۔ کیٛازِ أمِس چھُ آسان اَتہِ بہر صوٗرت۔ یِتھَے پٲٹھۍ ییٚلہِ تہِ أمیٖر المومنیٖن سٕنٛدِس دروازَس، علمہٕ کِس دروازَس أسۍ اَژو، ییٚلہِ گۄڈٕنِکِس اَتھ علمہٕ کِس دروازَس اَژو، ضروٗری چھَنہٕ اَتہِ آسان ڈگری یاژٕ، کم سے کم ادب ہیٚچھناوِ، کم سے کم زندگی گُزارنٕکۍ آداب ہیٚچھناوِ۔ کیٛازِ بہٕ آس یَپٲرۍ، بہٕ چھُس پرٛٮ۪تھ ساتہٕ یِوان۔ حالات چھِنہ وٕچھان چھِنہ، خۄدا رَٹہِ اَسہِ تہِ پگاہ۔ پرٛٮ۪تھ کانٛہہ فرد چھُ۔ حالانکہ مےٚ ووٚن تۄہہِ گۄڈَے، تُہۍ چھِو مےٚ وٕچھان ذٲکِر نظرِ، نہ، بہٕ چھُس اَکھ اۄستاد تہِ۔ ییٚتہِ آسَن کٔہیا تِم جوان، یِم مےٚ فون آسَن کَران۔ اَسہِ حظ چھُ یِتھ پٲٹھۍ، اَسہِ حظ چھُ ہُتھ پٲٹھۍ، اَسہِ حظ چھُ یِتھ پٲٹھۍ۔ بہٕ وَنہٕ نہٕ، بہٕ چھُس وۄنۍ درٛسَے ہیٚرِ والان، نہ، یِتھ پٲٹھۍ مےٚ تَگان، تِمَن چھِ پَژھ، یَس تہٕ پَژھ میٛٲنۍ۔ بہٕ وَنہٕ نہٕ، بہٕ چھُس تِمَن کَرور واد، لَچھِ واد، نہ، تِم چھِ دَپان، یہِ کَرِ کانٛہہ نَتہٕ کانٛہہ وَتھ۔ اگر یِہوٚے وَتھ چھےٚ حقیٖقتاً، یِہوٚے وَتھ نی اَسہِ صراط المستقیٖم۔ مےٚ چھُ کانٛہہ کھُر، بہٕ وَنو تۄہہِ، تۄہہِ چھُو کانٛہہ کھُر، تُہۍ ؤنِو اَسہِ۔ مگر کم سے کم واللہ مسجدٕ یِم بناوان اَسہِ نماز گُزار، ڈی سی بناوان نہٕ کینٛہہ۔ مسجدٕ امام بار یِم بناوان اَسہِ ذٲکِر پژھ خان، مگر یِمو مسجدو امام بارو ورٲے چھِ بیٛاکھ جاے یَتھ أسۍ وَنان چھِ مدرس۔ مدرسس منٛز دِن اَسہِ سۄ تعلیٖم ییٚمہِ سۭتۍ تُہُنٛد سورُے سماج بہتر بنہِ۔ سُہ تہِ اوس وقت، سانٮ۪ن بچن ٲسۍ دِوان مشکن پٮ۪ٹھ نہ یہِ۔ مےٚ چھُ پنُن یاد، پیٚتٕر ٲسۍ مےٚ رٹان نارٕ کٔنۍ قلمہٕ سۭتۍ، پتہٕ ٲسۍ نارٕ کٔنۍ قلمہٕ سۭتۍ، پتہٕ ٲسۍ دَپان، "تَلہ یہِ لیکھ سورہ یاسیٖنٕچ اکھ سطر۔" مےٚ اوس قرآن تہِ تگان، "تَلہ یہِ لیکھ اُردو۔" أتھۍ منٛز ٲسۍ لیکھان حدیث تہِ، کینٛہہ نتہٕ کینٛہہ، دستخط تہِ دریو، بیٚیہِ روٗد اٹکل، بیٚیہِ دریو، بیٚیہِ روٗد لویہِ کھوے اتھ سۭتۍ۔ آز چھُ وۄنۍ، یعنی زمانن کٔر ترقی، زمانہٕ ووت کتہِ کور، کتہِ کوٚت ووت، مےٚ ووٚنوٕ تۄہہِ اوٚتام تہِ۔ اگر تۄہہِ یِہوٚے مولانا عاشق چھُو بنُن، مٲرِوُکھ تیٚلہِ مٲلۍ مٲج۔ یا چھُنہٕ کُنیُک کینٛہہ، یہِ چھُ رٔیارُک۔ راتھ، یعنی طوٗفان پھیُر تۄہہِ مٲلِس ماجہِ۔ کیٛاہ سا؟ أتھۍ ییٚلہِ مےٚ ناو پوٚر، مےٚ گوٚو وہم، مےٚ دوٚپ، بہٕ گوٚژھُس صُبحٲے نِندرِ وۄتھُنُے۔ مولانا عاشق۔ یہِ آسہِ نہٕ مولانا عاشق کینٛہہ، یہِ آسہِ بٕے۔ یہِ کرِ سُے یُس وتہِ ڈوٚلمُت، یہِ کرِ سُے ییٚمِس نہٕ حقیٖقی علم سمجھ آسہِ توٚرمُت۔ آ، علم چھُ، تُہۍ چھِو امیر المومنین سٕنٛدۍ دوست تہِ۔ علم چھُ، تُہۍ چھِو حضرت زہرا سٕنٛدِ گرٕکۍ خٲر خواہ۔ علم چھُ، تُہۍ چھِو پننہِ أنٛدۍ پٔکہِ خٲر خواہ۔ علم چھُ، تُہۍ چھِو حضرت امام زمان سٕنٛدۍ انصار۔ علم چھُ، پٔرِو، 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 پرنٲوِکھ۔ یِہوٚے پرناوُن، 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 پرناوُن کریو دُنیاہَس منٛز تہِ کامیاب، یِہوٚے کریو ٲخرتس منٛز۔ پٔرِو صلوات حض۔ صاحبِ کتاب ونان، یِم دم کش چٲنِس حمدس، یِم دۄہس راتس نماز پران، یِم دۄہس راتس ذکر کران، تسبیح پران، یسبح للہ ما فی السماوات و ما فی، الملک القدوس العزیز الحکیم، امہِ سۭتۍ گژھِ نہٕ کِہیٖنۍ۔ اگر عناد اوسُس ہمساے سُنٛد، میون بچہِ پٔرِن تہٕ ہمساے سُنٛد بچہِ پرِ نہٕ، یہِ تسبیح پھِرٕنۍ تہٕ نہ پھِرٕنۍ چھےٚ، امہِ کھۄتہٕ گٔے بہتر یہِ تسبیح تھاوٕنۍ ؤٹِتھ۔ أسۍ چھِ کران کیس، اگر بچہِ کانٛہہ آسہِ، أسۍ چھِ کیسٕے کٔرِتھ تران، یہِ ما لگہِ کُنہِ جایہِ۔ أسۍ چھِ گۄڈٕ لاگان سُے کامہِ، پتہٕ تٔمۍ سٕے کیس۔ پٔرِو صلوات حضور۔ وٕچھِو، بیٚیہِ اَکہِ لَٹہِ کَرٕ بہٕ عرض، غۄربت روزِ نہٕ، نہ، غۄربت روزِ نہٕ کینٛہہ۔ تۄہہِ آسہِ یاد، سُہ تہِ آو وۄنزا وقت، یَتھ آو سہلاب۔ مگر تِتھۍ تہِ روٗدِو نہٕ تُہۍ، خۄدایَن تُلِو تُہۍ بیٚیہِ تہِ۔ آ، وۄنۍ کٔرِو تُہۍ ناشُکران۔ ییٖتیٛاہ تۄہہِ چکر آسیو، مےٚ چھُ پانَس پَتہ۔ بہٕ چھُس پانہٕ شٲہِد، بہٕ چھُس گواہ۔ یعنی یوٗتاہ تۄہہِ یور اوٚنہو، آ، وۄنۍ کیٛاہ چھُ؟ ژھوٚرُے میٛانہِ یور یِنہٕ سۭتۍ گژھِ نہٕ کینٛہہ، تُہۍ گٔژھِو پانہٕ تہِ گۄڈٕ کۄٹھٮ۪ن پٮ۪ٹھ۔ تُہٕنٛدۍ بچہِ، تُہٕنٛدۍ جوان گژھن حقیٖقتاً۔ بوٗزتھا؟ آ، صرف درٛاو نہ ییٚتہِ ذٲکِر، پتہٕ چھِ بٔڑۍ بٔڑۍ پوسٹ تھاوان۔ نہ، بہٕ چھُس نہٕ یِمن چیٖزن کھوژان کینٛہہ۔ کانٛہہ چھُ ہُمِس سۭتۍ، بہٕ چھُس نہٕ یِمن چیٖزن کھوژان۔ یہِ أکیٛاہ میون عزیٖز چشمن ہُنٛد گاش آو ڈلہٕ ترٲیِتھ، ودنایو امام حسین مارِ پتہٕ حقیٖقت، یہِ چھِ صحیح۔ وۄنۍ کتھ چھُ، آ، درٛاو پتہٕ ذٲکِر، ذٲکِرس ٲس نہ ذمہٕ دٲری، تٔمۍ وَنہِ یہِ، اہن، اَسہِ کتہِ چھِ پَے، ژٕ چھُکھ آسان، ژےٚ چھُے آسان ترٛیشہِ داما چوٚمُت، ژٕ چھُکھ دبنٛگ آسان کُلٮ۪ن منٛز تہِ، ہُمن منٛز، وۄنۍ کتہِ کھوٚت اَسہِ؟ توتہِ تھاو اَسے پَد ؤنِتھ، کتھ جایہِ چھُکھ آسان پیوٚمُت، أسی تُلوو۔ کم سے کم چھُنہ یِمن چیٖزن ہُنٛد احساس تھاوُن۔ آ، امیر المومنین سٕنٛدِ مجلس چھِ ہیٚچھناوان، یِتھ پٲٹھۍ پانہٕ چھُو بیدار گژھان، پانہٕ چھُو بیدار گژھان، تُہُنٛد بچہِ گژھِ تُہٕنٛدِ کھۄتہٕ دۄگنہٕ بیدار آسُن۔ پٔرِو صلوات حضور۔ وۄنۍ گنڈٕ شاہ سٕنٛدِ تِلایہِ، ؤنِو ڈالنہٕ بغٲر، کیٛازِ تۄہہِ گوٚو اَڑٮ۪ن کَلہٕ پٮ۪ٹھ، بہٕ کیٛاہ کَرو؟ ولایتُک جوشن، ولایتُک جوش۔ مہرٕکۍ جوشن اوٚنُس بجوش۔ تہنٛدِ مہرٕ جوش۔ فقیٖر شعر کیٖمیٲیی ثنایی یَلہٕ ترٛٲیِتھ۔ شعرِ ذوالجلال۔ شعرِ ذوالجلال۔ صلوات پٔرِو۔ تس مُرشِد سُنٛد اقبال اجلالے کرِ مے نزول صلوات پٔرِو۔ اللہ تعالیٰ کٔرِنو تۄہہِ سارنٕے دیٖن و دُنیا آباد۔ اللہ تعالیٰ کٔرِن تُہنٛدٮ۪ن اولادن دیٖن و دُنیا آباد۔ تُہنٛدٮ۪ن اولادن کٔرِن علمُک نَیہِ سان عطا۔ یتھ گامس پرٛٮ۪تھ رنگہٕ، پرٛٮ۪تھ رنگہٕ، علمہٕ رٔنگۍ، ترقی رٔنگۍ، پرٛٮ۪تھ رٔنگۍ جناب حضرت عباسیٖن خالق شفیع یتھ پتھرِ کٔرِن دیٖن و دُنیا آباد، علمہٕ رٔنگۍ کٔرنس آباد، معرفت رٔنگۍ کٔرنس آباد، روزگار رٔنگۍ کٔرنس دیٖن و دُنیا آباد۔ صلوات پٔرِو زون دو۔ خلقو چھُنہٕ مخفی ذرٕ ذرٕ تۄہہِ چھُو دُنیاہس زانٛہہ پھوٚر بوٚر ما خِرقہٕ پوشن تٔمی خیرٕ پرٲرِو۔ یعنی ساسہِ لٹہِ آسیو تۄہہِ یہِ بوٗزمُت۔ تۄہہِ چھُو نہٕ وُنہِ تہِ پتہ، وۄنۍ کیٛاہ خطا بَرٕ بہٕ تُہنٛدٮ۪ن شُرٮ۪ن؟ دَپ، وۄنۍ کیٛاہ خطا بَرٕ؟ ساسہِ لٹہِ آسیو تُہۍ دُنیاہَس پھوٚر بوٚر ما تٔمی خِرقہٕ پوشہِ۔ دِیِو کَن، اَمہِ پتہٕ پٔرۍزیوس بیٚیہِ صلوات، بہٕ وَنہٕ یہِ ٹُکرٕ۔ تُلُن ہمیشہِ دُنیاہَس اِزا مالہِ دُنیاہٕچ مالہٕ یَلہٕ ترٛٲوِتھ۔ بوٚرُن نہٕ زانٛہہ تُلُن ہمیشہِ اِزا مالہِ دُنیاہٕچ مالے بوٚرُن نہٕ زانٛہہ۔ دِیِو کَن بَلاے لَگو، دِیِو کَن۔ دِیِو کَن بس۔ درد، اے، درد پَریو تۄہہِ تصدُق صٲب، نہ، تُہۍ دِیِو کَن بس۔ تُلُن ہمیشہِ دُنیاہَس اِزا۔ کوٚرُن کیٛاہ؟ کِہیٖنۍ۔ یتیٖم کھیٛاوان، یتیٖمَن چاوان۔ گژھان نِندرٕے نہٕ۔ حضرت فاطمہ زہرا فرماوان، دَپان، گَرٕ اوس یِوان، کوٚت گوٚو علی علیہ السلام؟ اَتہِ نہٕ کُنے۔ وُنے ییٚتہِ نٮ۪ماز اوس پَران، گوٚو کوٚت؟ کُنے نہٕ۔ کوٚت سا؟ یتیٖمَن، مسکیٖنَن۔ گژھان، پھیران گَرٕ پَتہٕ گَرٕ۔ اَڑٮ۪ن تُلان کھۄنہِ منٛز، لَلوان، اَڑٮ۪ن میٖٹھۍ کران، اَڑٮ۪ن شانَن پٮ۪ٹھ گِنٛدناوان، پَکان۔ کیٛازِ؟ دَپان، یِم چھِ پَرٕ پیمٕتۍ، یِمن چھُنہٕ کٕہٕنۍ پرٛژھان۔ تُلُن ہمیشہِ مالہِ دُنیاہٕچ مالے بٔرٕن نہٕ زانٛہہ۔ اَسہِ چھِ بہر صوٗرت یِم نا یِم ماجہِ منٛز کُنہِ ساتہٕ وَنان، نہ کانٛہہ، ییٚمہِ ساتہٕ یِمن بِچارٮ۪ن کانٛہہ عقدٕ یِوان چھُ یا کینٛہہ آسٮ۪کھ، چھِ وَنان، ہے، اَسہِ حظ توٚر پادشاہ بایہِ ہُنٛد میٖراث۔ أسۍ چھِ اکثر وَنان، اَسہِ حظ توٚر پھلٲنۍ سُنٛد میٖراث۔ کیٛازِ؟ سُہ چھُنہٕ اَسہِ تَران کینٛہہ، بلکہِ أسۍ چھِ بوزان تِمن کۭژاہ غۄربت ٲس، تِمن کۄس لاچٲری ٲس، تِمن کۄس بے بسی ٲس۔ عزادارو، ذہنس منٛز تھٲیِو، مےٚ ووٚنوُ تۄہہِ، مےٚ چھُنہٕ زیادٕ پَرُن کینٛہہ۔ تُلُن ہمیشہِ دُنیاہس ایذا، مالہِ دُنیاہٕچ مالے بٔرٕن نہٕ زانٛہہ۔ آ، وۄنۍ باسیو مےٚ تُہۍ گوٚو ہُشارٕے۔ نہ، یہِ چھُنہٕ ضروٗری، وۄنۍ ؤتھِو تُہۍ، نہ، پتھر بِہِتھ، تُہۍ ؤتھِو۔ رژھ رژھ بوٗزیو امام حسن چھُ دٔلیٖل۔ اوس کھوژان زار زار ودان یہِ مارِ سیاہ۔ نالے ما ولے۔ تُہۍ دیٖزیو وۄنۍ کَر۔ دۄہ اَکہِ حسنینن تس شاہ سٕنٛدٮ۪ن جگر گوشن، جگر۔ وارٕ وارٕ زون۔ فاطمہ زہرا سٕنٛدٮ۪ن أچھ گاشن۔ کیٛاہ؟ کیٛاہ؟ صبر کٔرِو۔ کیٛاہ؟ بۄچھِ سۭتۍ زاپھ گوکھ آمنہٕ، یَلہٕ ترٛٲیِتھ حالے بنیوکھ تیُتھ۔ خدایا قسم چھی امام حسن، امام حسین سُنٛد۔ واریاہ جوان، یہِ صحت رٔنٛگۍ تہِ اصل پرٛٮ۪تھ، مگر وٕنکٮ۪ن ہسپتالس منٛز۔ تِہنٛزو بیٚنیو کیٛاہ ووٚن، خدایا ژٕ چھُکھ پانہٕ وٲقف۔ تِم کۭتیٛاہ پریشان، ژٕ چھُکھ پانہٕ وٲقف۔ خدایا کرکھ نا سارنٕے بیمارن سان، تِمن بیمارن۔ غلام رسول وانی سٕنٛدِس دٲدِس کر پننہِ دواخانُک دوا۔ اسہِ لبر تلس منٛز اکھ عزیز بیمار، خدایا پروردگارا، تسٕنٛدِس دٲدِس کر دوا۔ تازے گُزریو تتہِ جوان زوار اکھ۔ خدایا، بحقِ امام حسین تسٕنٛز قبر کر پُرنوٗر۔ عزادارو، جوانو، رس رس ؤنۍزیو۔ بۄچھِ سۭتۍ ضعف گوکھ، آمنن بنیوکھ تیُتھ حالٕے۔ رس رس ونہٕ بہٕ یہِ، کِہیٖنۍ کٔرۍزیو نہٕ تُہۍ۔ ٲسۍ بارٕنۍ صغیٖر، اوٚننکھ رنگس تغیٖر۔ ہا میانہِ خۄدایہِ۔ تۄہہِ منٛز ما کٲنٛسہِ کٲنٛسہِ خۄدا رٔچھِن گرِ گوٚمُت یہِ؟ تۄہہِ اوسوٕ نہٕ کِہیٖنۍ، کھٮ۪ن چٮ۪ن اوسوٕ نہٕ کِہیٖنۍ۔ تۄہہِ ما کٲنٛسہِ کٲنٛسہِ تجرُبہٕ گرس منٛز؟ کینٛہہ اوسوٕ، دۄہس درٛاو کامہِ مگر اَتھِ آو نہٕ کِہیٖنۍ۔ تۄہہِ ما گرس منٛز گوٚمُت زانٛہہ یہِ؟ تۄہہِ آمٕژ کانٛہہ موج بیٚنہِ آمٕژ برٛونٛہہ کُن؟ ہے بنے دۄہس کینٛہہ؟ ہے کوٚرتھا کامہِ دۄہ؟ یہِ وَنہِ أمِس یورٕ پھُٹان پھُٹمٕتہِ دِلہٕ وَنٮ۪س، مےٚ نَے بَنیو نہٕ حظ کِہیٖنۍ۔ عزادارو، ہے ؤلِو حضرت زہرا سُنٛد گرٕ۔ اَتہِ آے امام حسین تریشہِ تریشہِ کران۔ اَتہِ آے امام حسن تریشہِ تریشہِ کران۔ مےٚ چھُنہٕ باسان تۄہہِ منٛز چھُ کانٛہہ سُہ یُس نہٕ بے قرار گوٚو۔ أمۍ نَے چھُ یی نہٕ اَمہِ زیادٕ امام حسینس پتہٕ ضروٗرت۔ أمۍ مے ترٛوو، بہٕ کیٛاہ پروا اَمہِ کھۄتہٕ؟ مےٚ کیٛاہ دِیِو تُہۍ اَمہِ کھۄتہٕ زیادٕ؟ مےٚ چھُ کٲفی، واللہ، واللہ چھُ کٲفی۔ ؤلِو دوستدارو، رس، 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 رس۔ ٲسۍ بارٕنۍ صغیٖر، اوٚننکھ رنگس تغیٖر۔ اوس نے امامت کلا۔ منٛزٕ گژھان آلو۔ بہٕ حظ وَنَے بیٚیہِ۔ اوے صغیٖر، اوٚننکھ رنگس تغیٖر، سُہ اوس نے امامت۔ صبر کٔرِو، صبر کٔرِو، صبر کٔرِو، صبر کٔرِو۔ سُہ اوس نے امامت۔ صبر کٔرِو۔ بس حظ زون دۄہ، وۄنۍ بس یہِ چھُ کٲفی۔ منٛزٕ چھُ آسان عزت تہِ، خۄددٲری تہِ، پردٕ پوشی تہِ، سِر تہِ۔ کیٛاہ دٔلیٖل؟ ژےٚ چھِی نہٕ یہِ بچہِ ژھۄپَے کران۔ دٔلیٖل کیٛاہ؟ یہِ نہٕ وَنٲنی۔ توتہِ وَن تَے دٔلیٖل کیٛاہ چھِ؟ کِہیٖنۍ، یہِ نہٕ وَنٲنی۔ یا نہ بر زبانٕے۔ وقار۔ کیٛاہ دٔلیٖل؟ چٲنِس بَچَس کیٛازِ رنٛگَس؟ یہِ نہٕ وَنٲنی۔ یہِ گوٚو ییٚتہِ دُنیاہَس منٛز کانٛہہ آسان، برداش آسان، قوت تٔمِس آسان۔ مگر مدیٖنہٕ کٮ۪ن لوٗکَن ٲس سارنٕے پَے کہِ آز چھُنہٕ حضرت زہراہَس کِہیٖنۍ۔ بہٕ کیٛاہ وَنو تۄہہِ، اَمہِ کھۄتہٕ کیٛاہ وَنو بہٕ تۄہہِ؟ ودان۔ اتھ چھۄنہِ چھس موج لٔج وو۔ ہے ودن باغ گژھِ مےٚ، ودن باغ۔ بہٕ پرٕ نہٕ دردٕے۔ یہِ چھُنہٕ دردٕے پرُن۔ بس مےٚ ترٛوو۔ مےٚ ووٚنوُ میون یہِ بوے پرِ۔ میانٮ۪ن چشمن ہُنٛد گاش پرِ۔ یِہوے پرِ۔ کیٛازِ؟ میانہِ کھۄتہٕ ودنایو تۄہہِ یِہوے۔ حضرت زہرا، یِم سٲنۍ عزیٖز جوان، یِم نٔے ہیٚچھان مرثی، حضرت زہرا کٔرنکھ کامیاب۔ یِم پران، امام حسین تھٲیِن یِمن سارنٕے باصحیح سلامت۔ جوانو، موج، امام حسنس تہِ نظر، امام حسینس تہِ۔ آ میانہِ خۄدایہِ، گرا بابس، اے بابا، بابا حسین نا کتھے کران۔ بابا، مےٚ نا شُرۍ کتھے کران۔ آے خاتوٗنہِ محشر ٲسِتھ۔ ژھوٚرُے اَتھٕ چھُم موج لٔجوو۔ تُہنٛدِ اَمارٕ گرٛٹھ تہِ پھِروُم حسین میانیو۔ بہٕ ہسا بے کس چھسے دید لٲگِتھ۔ ایا وۄنۍ دوٚپمَو ایا نوگام کیو، ایا جناب زہرا کٔرنو دیٖن دُنیا آباد۔ ایا تُہنٛدٮ۪ن اولادن، تُہنٛدٮ۪ن کورٮ۪ن کٔرِن دیٖن دُنیا آباد۔ بہٕ وَنہٕ رَس رَس۔ ودان پھیران شاند کھۄر۔ تھوٚد مہٕ ؤتھِو کٕہٕنۍ۔ ودان پھیران شاند کھۄر، ودان پھیران شاند کھۄر۔ پتھر بِہتھٕے ودان ودان۔ ٲسٕکھ وندان آیے لیل کران۔ ٲسٕکھ وندان آیے لیل سٲری بِہِو حضرت زہرا سٕنٛدۍ ناو پتھر، بس پتھر بِہِو سٲری۔ ودان پھیران شاند کھۄر ٲس وندان۔ اے امام حسین چھو درٛے، پرٛٮ۪تھ پوٚتُر مٲلِس چھو درٛے۔ امام حسین، بہٕ وَنہٕ یہِ مِصرٕ، مگر ودن باغے تُہٕنٛز۔ کیٛاہ وَنان حضرت زہرا؟ کِہیٖنۍ ؤنۍزیو نہٕ تُہۍ۔ ودان موج لٔجوو، بہٕ کتہِ کینٛہہ اَنو موج لٔجوو۔ سبحان اللہ۔ وَندٕ مورا تُہُنٛد مصیبت، زانٛہہ مہ ہٲینم خۄدایے ییٚمہِ دورانو زانٛہہ مہ ہٲینم خۄدایے ییٚمہِ بس، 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 بس۔ موج لٔجوو وَندٕ مورا تُہُنٛد مصیبت، وَندٕ مورا تُہُنٛد مصیبت۔ صبر کٔرِو، صبر کٔرِو، صبر، صبر کٔرِو۔ خدایا، یِمن اولاد، تِمن کر اولاد صالح عطا۔ یِمن اولاد، تِمن کر اولاد صالح عطا۔ مدِ نظر چھُم اکھ عزیز دوست۔ قسم چھِ امام حسین، تِمن سارنٕے کر اولاد صالح عطا۔ پرٲرِو۔ جناب زہرا سلام اللہ علیہا کٔرنو تۄہہِ یہِ ودُن قبوٗل۔ یا اولاد دود چھُ عجیٖب۔ زانٛہہ مہ ہٲوۍنم خۄدایے ییٚمہِ دۄہ۔ یا زہرا، اَمے وقتہٕ اوسا یہِ کِنہٕ اَمہِ پتہٕ تہِ آے؟ تۄہہِ چھو سارنٕے پتہ۔ عزادارو، تُہۍ دِیِو صرف کَن۔ دَپان، ییٚلہِ حضرت سید شہداء علیہ السلام، تُہۍ پرٛٲرۍزیو یوٚت بس، نہ چھُ مےٚ تُہُنٛد سیٖنہٕ وایِنۍ ضوٚرَتھ کِہیٖنۍ نہٕ۔ کانٛہہ ما آسہِ بِہِتھ پَتھ کُن، أمِس ما آسہِ نہٕ وُنہِ دٲدِس علاج گوٚمُت کینٛہہ، أمِس گژھِ وارٕ وارٕ پانہٕ۔ اَسہِ چھِنہ اکثر وَنان، یِم چھِ وَدٲنی یوت زیادٕ۔ نیٖرِو پٔرۍزیو، تٲریٖخ پٔرۍزیو، تٲریٖخ پٔرۍزیو۔ شبِ عاشورہ تہِ اوس وَدُن، شبِ عاشورہ تہِ اوس وَدُن۔ اگر یِہوٚے وَدُن اوس، خۄدایا، میون بوے کرُن قبوٗل، مگر وَدُن اوس۔ بیٛاکھ کران تیار پننِس لولہٕ گوٚبرس، دپان، خۄدایا، میون گوٚبُر قبوٗل، مگر وَدُن اوس۔ مگر عزادارو، خیٖمہٕ چھا یِہوٚے شبِ عاشورہ؟ مےٚ چھُنہٕ یہِ تہِ عادت کینٛہہ، مےٚ گژھِ بۄنہٕ ہُشار آسُن۔ بس، خۭمہٕ یِہوٚے، اَمہِ دۄہ شبِ عاشورہ، اَمہِ دۄہ اوس اکھ وَدُن۔ أکِس خۭمس منٛز اوس گرٛز قرآن پرنُک، بیٚکِس خۭمس منٛز اوس گرٛز سورہ یوسف پرنُک، بیٚکِس خۭمس منٛز اوس گرٛز سورہ نور پرنُک۔ تلاوت، تلاوت۔ مگر یِہوٚے خۭمہٕ اوس شامِ غریبانُک دۄہ، یِہوٚے خۭمہٕ اوس۔ بہٕ زَن وَنہٕ ہا تۄہہِ، بہٕ کَرٕ ژھۄپہٕ أکِس ساتَس، تَتہِ کیٛاہ اوس، کٔہمہِ شب کیٛاہ اوس گژھان۔ أکِس تَگہِ نہٕ وَنُن۔ کالہٕ اگر قرآنَس اوس گرٛز، سورہ نور اوس چلان، بوے اوس بٲیِس وَنان، بوے اوس بیٚنہِ وَنان، مگر شبِ عاشورہ پتہٕ یُس کٔہِم شب آو، اَتہِ ٲس عجیٖب آواز۔ تۄہہِ چھو مردن درٛے امام حسینٕے، تُہۍ کٔرِو ژھۄپہٕ، تھٲیِو نظر، تھٲیِو نظر۔ گرٛز کیٛازِ اوس؟ بہٕ وَنہٕ یِمن ماجن، بیٚنٮ۪ن، کورٮ۪ن۔ کالہٕ اوس سورہ یوسفس گرٛز، پگاہ کیٛاہ اوس گژھان؟ پگاہ کیٛاہ اوس کٔہمہِ گژھان؟ وا اماما، وا غریبا، وا مظلوما، وا محمدا۔ عزادارو، اڑٮ۪ن خیمن منٛز گژھان حضرت عباسس آلو، بیٚکِس خیمس منٛز علی مرتضیٰ آلو، مگر یۄس تنگ گٔمٕژ، یۄس گِردِ آبس لٔجمٕژ، یۄس اکہِ خیمہٕ نیران، بیٚکِس خیمس اژان، یہِ جناب زینب، یہِ گرا بابس ژھانڈان، گرا جناب عباسس آلو کران، دپان، بہٕ کس کس دِمہٕ تسلی؟ أڑۍ ونان، أڑۍ معصوم ونان، پۄپھے، اسہِ مارنے خیمسٕے منٛز وۄنۍ، اے، اسہِ مارنے۔ عزادارو، سبحان اللہ۔ جناب زینب خاموش۔ ہے لٔجوے پوٚپھ، تۄہہِ نے مارنو نہٕ۔ ہے تۄہہِ نے مارنو نہٕ۔ کینٛہہ معصوم ونان، پۄپھے، ژےٚ کوٚرُتھ نا تیٚلہِ چیٚچہِ بابس آلو، اورٕ کیٛازِ نہٕ آلو واپس گژھان؟ اورٕ کیٛازِ نہٕ واپس آلو گژھان؟ بہٕ ترٛاوٕ وۄنۍ ییٚتہِ۔ دپان ٲسٕکھ، تِم کتہِ یِن پانو، تِم لرِ لرِ ڈولان چھِ میانہِ پان۔ ہے محمد یوسف استاد روزا امام حسین آو۔ پننہِ جایہِ روزا استاد۔ مےٚ چھَنہٕ پَے تُہۍ کِتھ پٲٹھۍ ؤنِو۔ جناب زینب سُنٛد خیمہٕ پتہٕ خیمہٕ پھیرُن پھِران مےٚ گوٚو دُنیا۔ حاضر۔ ہے اللہ دعا بلایہِ۔ ہے چشمہ وندو۔ ہے بہٕ کرٕ پنٕنۍ اولاد قربان۔ بِہِو پتھر بہٕ زونو۔ جناب زاہد صاحب سُنٛد۔ ہے عزادار۔ بیمار سُنٛد لرِ لرِ پھیرُن پھِران مےٚ گاو دُنیا۔ جناب زینب سُنٛد۔ ہتے منٛز گژھِ تکلیف جوان۔ اے کورِ والیو، اے پننہِ پننہِ گرِ، یِتھے پٲٹھۍ گرِ، یِتھ پٲٹھۍ جناب زینب ٲس خیمہٕ پتہٕ خیمہٕ پھیران۔ تکلیف گژھِ، پنُن قرار ترٛٲیِو۔ جناب زینب سٕنٛدِ بے قرٲری۔ حضرت عباس سُنٛد دۄکھ پھِران، مےٚ گوٚو دُنیا۔ یہِ بوے راوُن پھِران، مےٚ گوٚو سیاہ خان۔ وقامن وطن پٮ۪ٹھ روز لگنہٕ مالِیو۔ اکھ کتھا۔